پٲٹھۍ چھُوا؟ اَصٕل پٲٹھۍ چھُوا؟ آ، چٲنۍ کٲم چھےٚ کٔرِتھ۔ وَلہٕ، وَلہٕ، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ مگر میٛٲنۍ کَتھ چھےٚ یادٕے، یَتھ چھُنا واریاہ آسان سونٛچُن سَمجھُن۔ آ، وَلہٕ، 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 کینٛہہ چھُنہٕ پَرواے، بہٕ چھُس پرٛاران۔ پَتہٕ گژھِ مےٚ ژیر، اَسہِ چھُ گژھُن نِشاندِہی یوٗرۍ۔ السلام علیکم۔ وعلیکم السلام۔ یہِ گوٚو۔ اچھا۔ کیٛاہ حظ دٔلیٖل؟ مےٚ حظ اوس اِنتِخاب اَکھ ضوٚرَتھ۔ آ، ژٕ وَن تہٕ مےٚ، کیٛاہ چھُے ناو؟ محمد صدیق۔ مٲلۍ سُنٛد ناو؟ احمد صدیق۔ احمد صدیق۔ روزان کَتہِ؟ شالہٕ بُگ۔ شالہٕ بُگ۔ اَہَن حظ۔ اچھا، کھسرٕ نمبرا چھُ یا کینٛہہ؟ کھسرٕ نمبرا، کھسرٕ نمبر؟ اَسہِ حظ چھِ خصلت اَصٕل۔ ہے، دۄہَے چھُکھ وَنان ٹٮ۪نشَن ہا کوٚرتَس یارٕ۔ کَتہِ کُن چھُکھ ژٕ؟ یا کھسرٕ نمبر ہا، کھسرٕ نمبر۔ یا خۄدایا، کھسرٕ مےٚ نمبر حظ، کھسرٕ نمبر۔ اَہَن حظ، کھسرٕ نمبر چھُ یا پَتہ کیٛاہ چھُ؟ تہِ کیٛاہ حظ گوٚو کھسرٕ نمبر؟ ژےٚ چھُے نا زٕہٕنۍ بوٗزمُت کھسرٕ نمبر کیٛاہ گوٚو؟ مےٚ نہ حظ چھُنہٕ زٕہٕنۍ بوٗزمُت، مےٚ حظ ییٚتی بوٗزمُت گۄڈٕنِچ لَٹہِ۔ اچھا۔ ژٕ وَن تہٕ مےٚ، نمبرا ومبرا چھُ یا کانٛہہ؟ نہ حظ، مےٚ نہ حظ کٕہٕنۍ نمبرا۔ ہے، کِہیٖنۍ نمبر چھُے نہٕ؟ اَن پَڑھ شخص آسہِ، کُس نمبر آسہِ ہے پَے؟ آے خۄداے میٛانہِ۔ ژےٚ ٲسیا سَمٕجھ کَم؟ آ۔ سیٚدۍ سادٕ اِنسان چھِ بازرَس منٛز درٛامٕتۍ۔ أمِس چھا پَیی کھسرٕ نمبر کیٛاہ گوٚو؟ وَلہ وۄنۍ ہا ژھانٛڈے بہٕ ییٚتھۍ منٛز، بوٗزتھا؟ اَہَن حظ۔ ییٚتھۍ منٛز ژھانٛڈے بہٕ۔ مگر اَکھ چیٖزا وَنے بہٕ، وَن حظ۔ یَتھ ہا لَگنَے پونٛسہٕ کینٛہہ۔ ژٕ کَرتھا کٲم، ہے، بوٗزتھا؟ وَن حظ۔ کیٛاہ ووٚنُتھ ژےٚ پَنُن ناو؟ محمد صدیق۔ محمد صدیقہ۔ وَن حظ۔ ژٕ کَرتھا کٲم، چایہِ کَپا اَکھ اَن توٚتام۔ بہٕ ژھانٛڈے یہِ کھسرٕ نمبر، ہا؟ اَہَن حظ۔ بیٚیہِ۔ وَن حظ، بہٕ حظ۔ آ، اَن چایہِ کَپا اَکھ یوٚت کَر۔ بیٚیہِ کَرتھا کٲم، بوٗزتھا؟ ہے، یَتھ حظ چھُنہٕ مےٚ رِچارٕج کِہیٖنۍ، یَتھ ترٛٲیِتھ رۄپیہِ 50، بیٚیہِ دارے بہٕ تَس راتُک رۄپیہِ 100، سُہ تہِ دیُتَس تَتہِ، ہاں؟ وَلہٕ حظ، کیٛاہ نہ حظ چھُنہٕ، آ، تھاو حظ ضروٗری، ژٕ نمبر ضروٗری۔ وٕچھِتھ، یہِ حظ چھُ سہل مسلہٕ۔ نیر ژٕ، نیر نمبر تھاوے بہٕ کھسرٕ نمبر وٕچھِتھ۔ نیر، نیر۔ محمد صدیق، احمد صدیق۔ محمد صدیق رٲتھر ولدِ احمد صدیق رٲتھر، ہاں؟ محمد صدیق، احمد صدیق، 192، ییٚتہِ گوٚو یہِ۔ اکھ ہا؟ اہن حظ، آ۔ اے، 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 پتھر تھاو یارٕ، یہِ حظ چھِ لَٹھٕ، یہِ حظ چھِ جمع بندی جورٕ، تھاو پتھر، تھاو پتھر۔ سہل حظ۔ تھاو سا پتھر۔ ژٕ وَن تہٕ رِچارٕج ترٛووتھا؟ اہن حظ، مےٚ حظ ترٛٲوۍ وۄنۍ 200۔ کوٗتاہ ترٛووُتھ؟ 200 رۄپیہِ حظ ترٛٲوۍ، اہن حظ، اَصٕل، اَصٕل۔ رٮ۪تَس پٮ۪ٹھ حظ ترٛٲوۍ مےٚ۔ آ سا، ٹھیٖک کوٚرُتھ، ٹھیٖک کوٚرُتھ، واریاہ اَصٕل کوٚرُتھ۔ نفر آو، آیہِ۔ نِکِس چھُ بَرُن رۄپیہِ لَچھ کھنٛڈ فیٖس، اِنشاء اللہ سُہ تہِ نیرِ۔ وَلہٕ بَستہٕ والَس، وَلہٕ بَستہٕ۔ یِمَن چھَنہٕ پَتہ اَمہِ پَٹھوٲرِس سۭتۍ کٲم کیٛاہ چھِ۔ پٹھوٲرۍ صٲب، وۄنۍ درٛاو حظ یہِ کھسرٕ نمبر؟ ہتا ژےٚ چھی پتہ، ژٕ کتہِ چھُکھ تن اوسمُت؟ کیٛازِ حظ؟ یا کتھٕ بلایہِ منٛز چھُکھ بسان ژٕ؟ ژےٚ نہ چھے نہٕ پتہ یتھ کیٛاہ چھُے گوٚمُت۔ کیٛاہ حظ؟ کیٛازِ حظ؟ یا یہِ چھُ نا گوٚمُت بیٚکہِ سٕنٛدِ ناوٕ۔ یتھ چھُ، اہن۔ بیٚکہِ سٕنٛدِس ناوَس آ، حظ؟ یُس سُہ زٔمیٖنہٕ ہمساے چھُے نا اَمہٕ رٲتھٕر۔ اہن حظ۔ یہِ چھُ تُہنٛدے ناوٕ گوٚمُت، ژٕ کتہِ اوسُکھ تن؟ یہِ کِتھ پٲٹھۍ حظ گوٚو تِہنٛدِس ہتا ییٚلہِ نہٕ ژٕ ووتکھٕے، ژٕ چھُکھ بے خبر انسانا کارِ خۄدا۔ بہٕ آسہٕ ؤریَس منٛز آسان 12 رٮ۪تَن تہٕ۔ ژےٚ کَتہِ چھے کاغذن دِژمٕژ نظر؟ زٔمیٖن کیٛاہ کَرِ؟ پٹھوٲرۍ صٲب، مےٚ حظ پیوٚو وۄنۍ یاد، اچھا۔ سُہ حظ اوس تٔمۍ دۄن ؤرِین اَسہِ دیُتمُت لاگُن حظ۔ آ، تَوَے چھُنہ یہِ گوٚمُت تُہنٛدِ ناوٕ۔ وۄنۍ کیٛاہ حظ گوٚو مےٚ؟ آ، اَکھ کَتھا، وۄنۍ حظ چھُ سہلٕے بامبر ما کینٛہہ۔ سہلٕے چھِ حظ؟ اہن حظ، مگر اَکھ چیٖزا وَنَے۔ وَن حظ۔ یَتھ ہا لَگنَے پونٛسہٕ۔ پونٛسہٕ یَتھ حظ؟ چھُنہ آیا واریاہ پونٛسہٕ، آ، یَتھ ہا لَگی رۄپیہِ لَچھ کھنٛڈ۔ لَچھ حظ؟ یہِ چھُنہ، یہِ ما چھُس بٕے یوت۔ وٕچھِو، پٹھوٲرۍ چھُ، نٲیِب تحصیٖلدار چھُ، تحصیٖلدار چھُ۔ محافظ خان چھُ گژھُن، وٕچھ سا، یہِ گوٚو لَٹھٕ، تھاو سا نظر۔ یہِ چھُ گوٚمُت ژےٚ یِہِنٛدِ ناوٕ، چھُیا؟ یہِ چھُ شیرُن، یہِ کیٛاہ، یہِ کیٛاہ، یہِ کیٛاہ؟ یَپٲرۍ چھَنہٕ یہِ ڈرٛین ہِش کیٛاہ تام۔ ہے، یۄس یہِ کۄل چھَنا، یہِ چھےٚ تۄہہِ گامہٕ کۄل۔ گامہٕ کۄل حظ؟ آ، یہِ گوٚو سُہ گیٹ چھُنا، یہِ شالہٕ بُگَس۔ اہن حظ۔ یہِ گوٚو سُہ، یہِ گوٚو چون یہِ ہسا پلاٹ بیرٕ۔ آ، یہِ گوٚو 192، ہاں؟ بوٗزتھا؟ وَن حظ۔ مےٚ نہ چھُے نہٕ ژےٚ یِم پونٛسہٕ دِنۍ، نہ ژٕ دَپَکھ یہِ چھُ ہٮ۪وان پٹھوٲرۍ صٲب۔ یِم چھِ مےٚ، یہِ چھُ کاکُز پٮ۪وان سوزُن نٲیِب تحصیٖلدارَس، تحصیٖلدارَس، گِرداوارَس، محافظ خان، اَتھ چھِ لَگان أتھۍ یِم پونٛسہٕ۔ أتھۍ حظ۔ أسۍ نہ چھِنہٕ کھٮ۪وان پانَس۔ وۄنۍ کَرُس حظ کٔمی پیٖشی کینٛہہ تہٕ۔ ہے، وَلہٕ وۄنۍ کینٛہہ چھُنہٕ، 5000 دِ ژٕ کَمٕے۔ وۄنۍ اَسہِ تہِ حظ چھَنہٕ تیٖژاہ مۄٹھ نہ حظ چھَنہٕ۔ ہے، اَتھ نہ چَلٮ۪م نہٕ تہِ۔ وَن حظ۔ ہتا گٔے نٔر ژَٹٕنۍ، زنٛگ واٹٕنۍ، کَرُن کینٛہہ اورٕ یورٕ۔ وۄتھ تھوٚد کر کٲمہ کران، اَن پہٕ جلدی پَہَن، جلدی پَہَن۔ ووت وقت توٚتُے پٮ۪ٹھ۔ ہے، نیر، نیر، کر جلد، کر جلد۔ ژیر ہا چھُ گژھان، مےٚ ہا چھےٚ کٲم واریاہ۔ کَمیُک، کَمیُک؟ آ، یہِ ہسا کوٚر، یاسَس کوٚر نا مےٚ راتھ فون، مےٚ دوٚپُس، "ژٕ کَڑ زٕ ژور دۄہ"، تٔمۍ کوٚر نا مےٚ سۭتۍ راتھ کَتھ ژیٖرۍ۔ تٔمِس ہے مےٚ ووٚن، مےٚ چھِ یِتھ کٔنۍ چَلان، اَکھ زٕ دۄہ ما لَگَن زٕ ترٛےٚ دۄہ، بہٕ دِمے عٲش کٔرِتھ۔ تَتھ ہا اوس گژھان ریٹَس منٛز تھوڑا، گوٚو کٕلیر شاید، تقریٖباً گژھِ۔ اَدٕ کینٛہہ نہ چھُنہٕ، تَمیُک ہا چھُ وۄنۍ سہل، پُشراو ژٕ خۄدایَس حوالہٕ، کینٛہہ نہ چھُنہٕ۔ وَلہٕ کینٛہہ نہ چھُنہٕ۔ اَدٕ سا، سہلٕے چھُ، تَمیُک تہِ چھُ سہل، کینٛہہ چھُنہٕ۔ ہَتہٕ وۄنۍ، اِنشاء اللہ، اوترٕ بَچَس ؤنۍ زِ بہٕ آیوس اَپٲرۍ، اَپٲرۍ آیوس۔ اِنشاء اللہ، وۄنۍ سَمکھَے بہٕ اِنشاء اللہ دٔستی۔ خۄداے کَرِ رُتُے اِنشاء اللہ۔ یَتھ چھِنہ مَس اَمیُک آو نہ یَتھ تھوڑا۔ بس، بہٕ سَمکھَے ژےٚ اِنشاء اللہ، کینٛہہ چھُنہٕ۔ یادٕے چھُ، یادٕے چھُ اِنشاء اللہ، یادٕے چھُ، کٲم چٲنۍ تہِ گژھِ اِنشاء اللہ۔ سٲلِم گژھِ، سٲلِم گژھِ، سٲلِم گژھِ۔ اَدٕ کیٛاہ، السلام علیکُم۔ السلام علیکم پٹھوٲرۍ صٲب۔ وعلیکم السلام، وعلیکم، ٹھیٖک پٲٹھۍ چھُکھا؟ اہن حظ، ٹھیٖک پٲٹھۍ چھُکھا؟ صحت چھُیا ٹھیٖک؟ شُکُر حظ۔ آ، اکھ حظ۔ اہن حظ، بہٕ حظ۔ اَدٕ حظ پٹھوٲرۍ صٲب، امانت پنُن۔ یہِ کیٛاہ چھُ؟ اَتھ کیٛاہ چھُ مِٹھایہِ کَرُن؟ یہِ نہ حظ چھَنہٕ مِٹھٲے۔ اَدٕ؟ یہِ حظ چھِ امانت پَنُن۔ کیٛاہ امانت کیٛاہ؟ اوترٕ وَنے یَتھ منٛز رۄپیہِ لَچھ کھنٛڈ لٔگۍ یَتھ۔ اچھا۔ یہِ حظ چھِ سُے حظ، یِم چھِ چَکہٕ۔ یَتھ منٛز کیٛاہ زینان؟ مےٚ نہ حظ بیوٗٹھ نہٕ بروسَے۔ ژےٚ چھُے نا چَندٕ وَندٕ کِہیٖنۍ؟ چَندٕ حظ چھِ، مےٚ نہ حظ بیوٗٹھ نہٕ بروسَے چَندَن پٮ۪ٹھ۔ چَندَن پٮ۪ٹھ بیوٗٹھ نہ بروسَے۔ غریٖبَس نِش حظ چھِ قدٕر آسان پونٛسَن۔ اچھا، وۄنۍ کیٛاہ چھُ یہِ؟ یِم حظ چھِ چَکہٕ لَچھَس رۄپیَس حظ۔ آ، کۭتِس چھِ یِم؟ لَچھ رۄپیہِ حظ چھِ یہِ۔ لَچھ رۄپیہِ چھا؟ اَہَن حظ، ٹھیٖک چھُ۔ 95۔ 95,000 حظ چھِ۔ اَہَن حظ۔ وۄنۍ کٔرٕتھ حظ کٲم۔ ہے، اَہَن، کٲم ما چھےٚ کٔرِتھ؟ کٲم چھےٚ کٔرِتھ، آ، کٲم چھےٚ کٔرِتھ۔ وۄنۍ ہا کٔرۍزِ اَتھ زٔمیٖن ترٛکَس رٲچھ، یہِ نا یہِ کٲشِر پٲٹھۍ وۄنۍ بیٚیہِ کَرَکھ یی۔ کَتھ حظ زٔمیٖن ترٛکَس؟ ہے، یَتھ ہا کاکَز بَنووُتھ۔ سُہ حظ ژھُن مےٚ کٕنِتھ ٲدۍ۔ ہے، بیٚیہِ اَکھ زٕ ترٛکھ، وۄنۍ کیٛاہ چھُے کَرُن؟ گژھ ترٛاو، کَرُس تٲویٖز، ترٛاو کِنِس نٲلۍ گَرِ، نیر۔ پٹھوٲرۍ صٲب، یِم چَکہٕ رَچَتھ نہ حظ، یِم آسان اَمی زٔمیٖنَس ہے، پٮ۪ٹھ۔ اَدٕ مےٚ وَنے ژےٚ کٕنُن۔ مےٚ وَنیومَے کٕنُن۔ کیٛاہ حظ کٕنان؟ تَتہِ یِہوٚے چھِ کَران، یارٕ کَر تٲویٖز کٲمہ کَرا، ژَلہٕ۔ آ خۄدایہِ میٛانہِ، کٲمہ بَنے وَلہ۔ یِتھی خریٖدار گوٚژھ سوزُن خۄداے۔ آرامہ کَرَس رۄپیَس 2 لَچھ بَنے، ژھٕنَس بَلاے۔ حرامَس ییٚتہِ کیٛاہ، حرامَس تہٕ حلالَس۔ آ، شُرۍ تہِ خۄش، زنان تہِ خۄش، عیال تہِ چھُ خۄشٕے۔ اللہ تعالیٰ ہَس کُن شُکُر۔ رٮ۪تھ نیرٮ۪س شوٗنٛٹھ ہیوٗ۔ پُشرٲوتو خۄدایَس یہِ۔ اللہ تعالیٰ ہَن کوٚر رُت چارٕ۔ مَسیامہ درٛاو وَلہ، 2 لَچھ رۄپیہِ، لَچھ رۄپیہِ روٚٹ نَقٕد أمِس غریٖبَس خَش کٔرِتھ۔ ہاکھ پٹھوٲرۍ پانہٕ، لَگہِ پٹھوٲرۍ ناوَس۔ نوکری ہا چھےٚ قرآنُک قسم، نوکری ہا چھےٚ۔ ممژِ ماجہِ دۄد دیُن، وَلہ، گَرِ نیرُن تہٕ رۄپیہِ 1000، اورٕ یُن تہٕ رۄپیہِ 1000۔ السلام علیکم دوستو، سٲنۍ یۄس یہِ یوٗٹیوٗب چینل چھےٚ آل is well, اتھ چھِنہٕ اسہِ سبسکرائب کران کٕہٕنۍ۔ تہٕ وۄنۍ اگر کانٛہہ کران چھُ، یۄس سۄ گھنٹی برونٛٹھ کنہِ چھےٚ، تتھ چھُنہٕ دباوان کٕہٕنۍ۔ مہربٲنی کٔرِتھ ٲسۍتو اتھ گھنٹی تہِ ٹاسن ژھٕنان۔ أسۍ ہٮ۪کو یہِ انگلش پٲٹھۍ تہِ ؤنِتھ، اردو پٲٹھۍ تہِ ؤنِتھ، فارسی پٲٹھۍ تہِ ؤنِتھ تہٕ تُرکی پٲٹھۍ تہِ ؤنِتھ۔ تہِ چھو تۄہہِ پَیی اَسہِ کۭژاہ زبان چھےٚ، مگر تُہۍ چھِو سٲنۍ کٲشِرۍ بٲے، اَمہِ موٗجوٗب پیوٚو اَسہِ کٲشِر پٲٹھی وَنُن، تاکہِ سٲلمَن بایَن یی سَمٕجھ۔ یِم تہِ أسۍ یِم ڈرامہ لوڈ کَرو اَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یِم ہٮ۪کَن تۄہہِ تام سٲلِم اَمہِ سۭتۍ وٲتِتھ، ییٚلہِ تُہۍ بیل آیکن دبٲیِو۔